السلام علیکم۔ وعلیکم۔ قٲدر احمد، ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ۔ پرٛزنووُس حظ؟ ٹھیٖک۔ خالہٕ صٲبنِس نیٚچی سُنٛد نیٚچوٗ۔ مےٚ دوٚپ گرِ ٹٲٹھۍ، دوٚپُن، یُس یہِ قٲدر گورِیُن یہِ لۄکُٹ لٔڑکہٕ چھُ، عاقہِ گوٗر، دوٚپُن، أمۍ کیٛاہ ویرایٹی یِم بنایمَژ؟ ہے، دوٚپمَس، ما چھِ أمۍ بنٲومٕژ گرٛیٖک یوگٲٹ، بیٚیہِ چھِن بنٲومٕژ بلگیرین یوگٲٹ۔ ہے، دوٚپُن، نا، مےٚ باسے سٹرابٔری ہِش، مےٚ باسے دَچھ ہِش، بلیک گریپ کیٛاہ تام۔ مےٚ دوٚپُس، تیٚلہِ گژھٕ بہٕ، بہٕ وٕچھِ۔ بہٕ درٛاوُس تُکنُے عاقب صٲبنِس دُکانَس کُن، بہٕ وٕچھِ یہِ دٔلیٖل کیٛاہ چھِ أمۍ نٔو کھُلٲومٕژ ییٚتہِ حٲجنہٕ۔ اَتھ چھِ بَڑٕ ڈِمانٛڈ۔ یہِ چھِ اَسہِ مارکیٹَس منٛز۔ اَصلی ٲسۍ یِم قٲدر گورِنۍ، وٕچھ یِم نٔو پُے آمٕژ، یِمو اوٚنمُت تھوڑا بہت اَتھ چینج وینج۔ کیٛاہ گوٚو عاقب صٲبُن دُکان، گوٚو کیک ہاوُس، اَتھٕے اَپوزِٹ۔ السلام علیکم۔ وعلیکم۔ قٲدر احمد، ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ۔ پرٛزنووُس حظ؟ ٹھیٖک۔ خالہٕ صٲبنِس نیٚچی سُنٛد نیٚچوٗ۔ گرِ چھِوا ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ پانہٕ ٲسِو حظ ٹھیٖک؟ اَوے، ٹھیٖک۔ بہٕ حظ آیَس دُکانسٕے پٮ۪ٹھ، مےٚ بوٗز تِمو ووٚن گرِکیو، بٕڈِ بَبَن ووٚن ٹٲٹھۍ، دوٚپُن تٔمۍ چھِ بَنٲومٕژ نٔو کیٛاہ تام ویرایٹی۔ سُہ چھُنہٕ زامُت دۄد کینٛہہ۔ سُہ چھُ تَمہِ بغٲرٕے کیٛاہ، سُہ اوس نہٕ قٲدر گوٗر اوس نہٕ سُہ بَناوان کینٛہہ۔ سُہ چھُ تِمو نٔے پُے یُس تِمَن چھِ، تِموٕے لوگمُت بَناوُن کیٛاہ تام، تَتھ منٛز چھُ فلیور، تَتھ منٛز چھِ کیٛاہ تام دَچھ، سٹرابٔری۔ وۄنۍ آوُس بہٕ سُے کھیٚنہِ۔ یہِ چھُ عاقب صٲب۔ السلام علیکم۔ اَکھ سیکنڈ دِیِو تُہۍ، بہٕ ہاوو تۄہہِ۔ اچھا، یہِ کیٛاہ چھِ؟ سٹرابٔری۔ یہِ گٔے سٹرابٔری۔ یہِ گوٚو بلیوٗبٔری۔ یہِ گوٚو پلین۔ یہِ چھِ بلیوٗبٔری، ہاں؟ یہِ گوٚو بلیوٗبٔری۔ یہِ گوٚو پلین کیٛاہ؟ Plain Greek. Greek. آ، پراپر پلین گرٛیٖک۔ یہِ چھِ ہینڈ میڈ۔ یِم چھِنہ یِم ترٛٮ۪نوَے پرٛوڈَکٹ، یِم کھٮ۪مو نہٕ أسۍ ییٚتٮ۪تھ، یِم کھٮ۪مو أسۍ گرِ ہوسٹلَس منٛز۔ تٔتی کَرو أسۍ بَڑٕ اَصٕل پٲٹھۍ رِوِو۔ سۭتۍ یِم تہِ، یُس یُس۔ شِیر تہِ کَرٕ بہٕ تہٕ اِنشاء اللہ الرحمٰن آز چھِ یوٗنیورسٹی بنٛد، تہٕ مگر یُتھُے أسۍ یوٗنیورسٹی گژھو۔ سُہ مۄکلہِ، سُہ اوس کَمٕے آز۔ کُس ہیوٗ؟ سُہ اوس ایٚکچُؤلی آرڈر، مِشٹی دوہی تَتھ وَنان۔ مِشٹی دوہی، آ۔ بینگالین ٹرٛیڈِشنل یہِ دہی۔ سُہ چھا اَسہِ نِش بَنان؟ آ، سُہ تہِ چھُ بَنان۔ یِم کَرو أسۍ کٲم۔ یَتھ چھِ وَنان، یہِ گوٚو گرٛیٖک یوگٲٹ، یِم چھِ گرٛیٖک یوگٲٹ ترٛٮ۪نوَے، بٹ یِم چھِ فلیورڈ ایڈ، یِمَن منٛز چھِ نیچرل فلیور ایڈ، اَتھ منٛز چھِ بلیک بیری؟ بلیک بیری پلپ، بیٚیہِ شُگر ایڈ گژھان۔ یَتھ منٛز چھُ سٹرابٔری پلپ تہٕ بیٚیہِ شُگر، بیٚیہِ چھِنہٕ اَتھ منٛز ایڈ گژھان کِہیٖنۍ۔ یِمو دۄیو وَرٲے کِہیٖنۍ۔ یَتھ منٛز چھِنہٕ کِہیٖنۍ ایڈ گژھان، نہ شُگر، نہ کانٛہہ چیٖز، یہِ چھُ پراپر گرٛیٖک یوگٲٹ، بَس بیٚیہِ نہٕ کِہیٖنۍ۔ یہِ چھِ أسۍ اَمہِ موٗجوٗب تھاوان ایویلیبل، ییٚتہِ چھِ جِمٲرٕز یِوان واریاہ۔ آ۔ جِمٲرٕز چھِ ییٚتہِ نِوان۔ فیوٗچر پلان کیٛاہ چھُ اَمیُک؟ اَمیُک کیٛاہ تۄہہِ کیٛاہ؟ یِمن گژھِ برینڈنگ انشاءاللہ، اور فیوٗچر پلان چھِ أسۍ بناوو پنُن برینڈ، ٹرٛیڈ مارک ویڈ مارک کٲم چھِ چلان، بیٚیہِ چھِ کمپنی رجسٹریشن چلان، انشاءاللہ کرو أسۍ سرینگرس منٛز لانچ۔ انشاءاللہ۔ آ، بیٚیہِ اوس چیٖز، سُہ روٚٹوٕ تۄہہِ، سُہ کٔرِو تُہۍ، ہٲیِو تِمن ردیٖمس۔ ٹھیٖک۔ سُہ چھِ چیٖز سیپریٹ تَتھ وَنان، چیٖز سیپریٹ، یِم چھِ آسان سُہ، اورٕ چھِ واریاہ آسان یوٗز تہِ سُہ کران، سُہ چھُ اَمیُک آلٹرنیٹِو، بٹرُک آلٹرنیٹِو چیٖز سیپریٹ۔ یُس تۄہہِ نِوٕ، تَتھ چھِ وَنان چیٖز گارلِک سیپریٹ۔ چیٖز گارلِک؟ آ، سُہ چھُ سپایسی آسان تھوڑا۔ ٹھیٖک۔ سُہ چھُ یِوان ژۄچہِ سۭتۍ مَتھنہٕ۔ کھیٚیِو تُہۍ اَصٕل پٲٹھۍ، پَتہٕ وٕچھِو تُہۍ کیُتھ آسہِ پرٛوڈَکٹ۔ بہٕ چھُس پننٮ۪ن وٕچھن والٮ۪ن اپیٖل کران، خاص کر حٲجنہٕ کٮ۪ن یا بانڈی پورہ یِم تہِ وٕچھان چھِ، اگر تۄہہِ یِم ٹراے چھُو کرٕنۍ یا ماس لیولہِ پٮ۪ٹھ اگر پروڈیوس چھُو کرناوٕنۍ یا آرڈر چھُو دیناوٕنۍ۔ آ، بیٚیہِ چھِ اَسہِ بیٛاکھ اَکھ چیٖز ایڈ کوٚرمُت، اوترٕ بَنوو مےٚ آرڈر، وٕنکیٚس چھُنہٕ مےٚ یاد سُہ کِہیٖنۍ۔ أسۍ چھِ بَناوان کسٹمایزڈ کٲڑ یِمو خٲطرٕ، خانٛدرٕ خٲطرٕ۔ خانٛدرٕ خٲطرٕ آسہِ ڈَبَس منٛز کٲڑ، جیسے کہِ یہِ گِلاس چھُ، یُس أسۍ کٕنان، یُس اَسہِ بلگیرین یوگٲٹ سون فیمس چھُ ییٚتہِ سُہ، یُس سُہ کٲڑ چھِ أسۍ، یہِ چھِ أسۍ خانٛدرَن خٲطرٕ بَناوان بلکَس منٛز۔ پَتہٕ چھِ یَتھ گژھان اَصٕل پٲٹھۍ برینڈِنٛگ، اور یَتھ کھَسہِ پٮ۪ٹھ کَنۍ پَتہٕ ییٚمِس اَسہِ کسٹمایزڈ آسہِ کینٛہہ لیکھناوُن، مطلب سَموَن ویڈٕس سَموَن۔ لایک مُبشر ویڈٕس سَموَن۔ آ، مُبشر ویڈٕس سَموَن۔ سُہ آسہِ لیکھناوُن، أتی روزِ کسٹمایزڈ تِمَن ترٛامٮ۪ن خٲطرٕ، اگر أسۍ آسہِ کسٹمایزڈ بَناوُن، تَتھ چھِنہٕ أسۍ زیادٕ چارج ہٮ۪وان کِہیٖنۍ۔ یَتھ گِلاسَس پرٛایز چھِ، تَتھ ہٮ۪مو أسۍ صرف پیکِنٛگ چارجِزٕے یٲژ، ہُہ کسٹمایزیشن چارج ہٮ۪مو نہٕ أسۍ کِہیٖنۍ۔ سُہ روزِ واریاہ بہتریٖن اور سُہ گژھِ تۄہہِ واریاہ، بیٚیہِ گژھن تۄہہِ، بیٚیہِ دۄد روزِ یِہوٚے، کالٹی گژھِ نہٕ کمپرومایز۔ کالٹی چھِ 100% نیچرل، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ آلٹرنیٹِو، اللہ تعالیٰ مِلک سالِڈ ایڈ کٔرِتھ۔ اللہ تعالیٰ دِنو برکت۔ بہٕ کَرٕ پانہٕ رِوِو، اِوٕن کہِ بہٕ چھُس دَپان، مےٚ سوز مےٚ تھوڑا پیٖسِز، بہٕ کَرناوہَکھ پَنٕنۍ کلاس میٹس ٹیسٹ۔ تِم چھِ مےٚ آسان وَنان، "اے، بلگیرین یوگٲٹ" یا باقٕے فرٛٮ۪نٛڈ سٔرکٕل یُس چھُ، بہٕ چھُس دَپان، بہٕ کَرناوٕ فیکلٹی تہِ ٹیسٹ، یِم اَسہِ ویسٹ بینگالٕچ مےٚ چھِ اَسہِ HOD، تِم تہِ کَرناوَکھ بہٕ ٹیسٹ یہِ، چوٗنٛکہِ مِشٹی دوہی چھُ تُہُنٛدُے ویسٹ بینگالُک فیمس۔ تہٕ اِنشاءاللہ نیکسٹ ٹایم، فِلحال أسۍ پَکو، نیکسٹ سیٖن یُس آسہِ، سُہ آسہِ میٲنِس ڈیسکَس پٮ۪ٹھ، بَڑٕ پروفیشنلی کَرو أسۍ یہِ رِوِو۔ چلو، شُکریہ جناب۔ چلو انکل، دِیِو حظ اِجازت، ہاں؟ یہِ حظ چھُ نٔو پُے، یِم چھِ نٔے پروڈکٹ کٔڑمٕتۍ یِمو۔ تی اوس مےٚ بٕڈبب وَنان۔ وٕچھن والٮ۪ن میون سلام۔ اَسہِ ہسا چھِ یِم ژۄنوَے پروڈکٹ۔ یہِ چھِ پروڈکٹ، چھِ چیٖز سلایسر، یہِ گوٚو سٹرابری یوگٲٹ، یہِ گوٚو بلیک کرنٹ، بلیک بیری یوگٲٹ، تہٕ یہِ گوٚو نارمل یوگٲٹ۔ یِمن منٛز چھِ تھوڑا ایڈ آسان، بیٚیہِ چھِ آسان تھوڑا شُگر۔ یَتھ منٛز چھُنہٕ آسان کٕہٕنۍ تہِ شُگر ایڈ۔ أسۍ کَرو گۄڈٕنٮ۪تھ ٹراے یوگٲٹ، نارمل یوگٲٹ، چوٗنٛکہِ اَتھ چھُنہٕ کٕہٕنۍ flavour. Let's go, let's go with it. یہِ چھُ normal yogurt, highly recommend to the Those individuals who love to go gym, because it has high content of protein and low sugar and low carbs. میں کیا کھا رہا ہوں؟ To be honest, this is one of the best, I can say, like, curd تو ہے نہیں، یوگرٹ ہے، اوبویسلی اس سے اوپر آتا ہے۔ This is highly recommend. اور اس کا گلائسیمک انڈیکس بہت کم ہے، مطلب باڈی میں جو گلوکوز رہتا ہے، بلڈ میں جو گلوکوز رہتا ہے، بہت کم اس سے انکریز ہوتا ہے۔ مے بی مجھے لگتا ہے کچھ بھی انکریز نہیں ہوتا۔ اس کے بعد ہمارے پاس اسٹرابیری یوگرٹ ہے۔ Let's try this. میں نے پورا ختم ہی کیا تھا اس کو۔ Yummy. Strawberry yogurt is also fine. اس میں تھوڑا اسٹرابیری زیادہ ہے اور تھوڑا بہت ہے سویٹ کی لائن کی اور جاتا ہے۔ اس گریک کو میں ریٹ کروں گا، I will rate it 9.5 out of 10. I will rate strawberry 9 out of 10. And then we have blackberry yogurt. یار، یوگرٹ، اس کا ٹیکسچر بہت سموتھ ہے۔ نائس۔ میں چاہوں گا یونیورسٹی کب کھلے، میں اپنے دوستوں کو یہ کھلاؤں تاکہ وہ بھی ریٹ کر پائے اور وہ بھی دیکھ پائے کہ ڈیری پروڈکٹس جو ہے ہمارے پاس کتنی ورائٹیز میں ہے، اور ہمارے اگر لوکل بزنس میں یہ چیزیں آ رہی ہے، I will highly recommend you. اس کو میں کھول کے ہی رکھ رہا ہوں کیونکہ I will have some more spoons. یہ جو چیز سلائسر ہے، یہ گارلک چیز سلائسر ہے۔ بٹر کو آپ ریپلیس کر سکتے ہو گارلک چیز سلائسر سے، کیونکہ اگر آپ نارمل برانڈس کے دیکھیں جو انٹرنیشنل یا نیشنل لیول کے برانڈس ہیں، سیم سیم چیزیں ملتی ہے لیکن بہت ہی ہائی دام پہ، کیونکہ ان میں مارکیٹنگ کا خرچہ رہتا ہے، بہت ساری چیزوں کا خرچہ رہتا ہے۔ یہ اگر آپ دیکھ رہے ہیں، اگر آپ کو یہ دکھ رہا ہے، ہائیلی ریکمینڈ، کیونکہ میں نے ابھی کھایا نہیں ہے، ٹیسٹ کر کے بتاؤں، کیونکہ اس کو روٹی پہ یا بریڈ پہ لگانا ہوتا ہے۔ I will have small. I will say this is on a salty end, کیونکہ یہ اب آپ بٹر کو ریپلیس کر سکتے ہو اس سے۔ جب آپ اس کو روٹی پہ یا بریڈ پہ لگاؤ گے، it will definitely have different. This is garlic flavored cheese slicer, and yes, I will highly recommend you. اگر آپ کو یہ مل رہا ہے اور لوکل شاپ پہ مل رہا ہے اور کوالٹی نیوٹریشنل ویلیو مل رہا ہے، تو I will highly recommend you. آپ سپورٹ کریں اپنے لوکل بزنس کو، لوکل کریٹرس کو بھی۔ اور یہ جو ہے بلیک بیری کا یوگرٹ، میں اور ایک اسپون کھانا چاہوں گا۔ Let's finish it up, نہیں تو تھوڑا بہت بعد میں بھی کھا سکتا ہے۔ مین، ایک کام کریں، جب آپ لے جائیں عاقب کی دکان سے، آپ چار پروڈکٹ لے سکتے ہو، گھر میں بچوں کو دے کے آپ یہ دیکھ سکتے ہیں وہ کیا کھا رہا ہے، تو ان کے لیے آپ ریگولرلی منگا سکتے ہیں۔ یہ پروٹینیشیس ہوتے ہیں اور لو کاربس پہ ہوتے ہیں، لو فیٹ رہتا ہے ان میں، کیونکہ یہ ڈیری پروڈکٹس ہے، نورِ خدا سے بنتے ہیں۔ باقی آج کی ایپیسوڈ میں اتنا ہی۔ دیجیے اپنے میزبان مبشر ریاض کو اجازت۔ فی امان اللہ، اللہ حافظ، اللہ نگہبان۔